یہِ چھُ ونان، چرس چنہٕ وول، تموک چنہٕ وول چھُ مےٚ ونان، بب چھُ مےٚ ونان، اگر حض بہٕ ٲسہٕ منٛز کیٛاہ ژٕنہِ لگاو دیوارس، دیوارس یی حدیث لیکھنہٕ، انا للہ و انا الیہ۔ کاش أمِس نادانس پتہ آسہِ ہے۔ سٲنۍ اسلاف چھِ تِم اسلاف، یِم درسِ حدیث دِوان دِوان ٲسۍ پننٮ۪ن جسمِ مبارکن تکلیف کران برداشت۔ نہ، اوترٕ تہِ اوس اتھ ونان سوشل میڈیاہس پٮ۪ٹھ، أمِس اوس سامعیٖنن منٛزٕے اکھ شخص، دوٚپنس، ہے مولوی صٲب، اپُز کیازِ چھُکھ ونان؟ قرآنِ مجیدن ووٚن، الرحمن علی العرش استوی۔ رب چھُ مستوی کتہِ؟ عرشس پٮ۪ٹھ۔ اما یہِ کیٛاہ گوٚو؟ رب دپان، ییٚلہِ مےٚ قریب چھُ بندٕ گژھان، بہٕ چھَس کنہٕ بنان، أچھ بنان، اتھٕ بنان، کھۄر بنان۔ امیُک معنی کیٛاہ حض گوٚو؟ معنی گوٚو، أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ لمحہ، لحظہ چھُ تابع آسان ربِ کائناتس۔ یِمو دوٚپ، نہ حض، اَسہِ کیٛاہ ضروٗرت چھِ ربس منٛگٕنۍ؟ آستان وول چھُنا؟ نہ حض، قٲدِر بب چھُنا؟ نہ حض، فلٲنۍ تہٕ فِستٲنۍ چھُنا؟ رب فرمان، ان الذین یستکبرون عن عبادتی سیدخلون جہنم داخرین۔ یِم یِن عنقریب ذلیل کٔرِتھ جہنمس اندر تراونہٕ۔ یِم انسان تکبر کرن، یِم نہٕ منگن وٲلۍ بنن، کتہِ حض؟ رب سٕنٛدِ دربار۔ اگر منگُن، منگُن کس، شوٗبہِ کس، فریاد رس ناو، کٔمِس پیغمبرو مونٛگ تی ژےٚ تس تھاو۔ نہ شیخ نور الدین رحمت اللہ علیہ ووٚن، استان استان مو کر، یی کوٚر استان وٲلۍ تی کر۔ ژٕ مہٕ کر استان تہٕ استان، یہِ استان وٲلۍ کوٚر، کاش ژٕ تہِ کرِ ہے۔ کاش ژےٚ یاد آسہِ یہِ پنٕنۍ بزرگانِ دین۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم نور قلوبنا بنور القرآن وزين أخلاقنا بزينة السنة والقرآن. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم أعز الإسلام والمسلمين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جگرس تہِ تاب رووُم، چشمن تہِ آب رووُم۔ جگرس تہِ تاب رووُم، چشمن تہِ آب رووُم۔ پرٛٮ۪تھ کانٛہہ گۄناہ مےٚ زونُم، پرٛٮ۪تھ کانٛہہ ثواب رووُم۔ یتھ پٮ۪ٹھ مےٚ کیُتھ سبق اوس، تمِچی کِتاب رٲوٕم۔ یتھ پٮ۪ٹھ مےٚ کیُتھ سبق اوس، تمِچی کِتاب رٲوٕم۔ اُردو انگریز یُتھ چھُم دیٖنُک حِساب رووُم۔ پرٛٮ۪تھ کانٛہہ گۄناہ مےٚ زونُم، پرٛٮ۪تھ کانٛہہ ثواب رووُم۔ زٮ۪نہٕ پٮ۪ٹھ مرنس تام کرِ کتھ تہٕ یاد روزم۔ زٮ۪نہٕ پٮ۪ٹھ مرنس تام کرِ کتھ تہٕ یاد روزم۔ یُس تتی سوال پرٛژھنم، تمیُکُے جواب رووُم۔ یُس تتی سوال پرٛژھنم، تمیُکُے جواب رووُم۔ پرٛٮ۪تھ کانٛہہ گۄناہ مےٚ زونُم، پرٛٮ۪تھ کانٛہہ ثواب رووُم۔ ژھۄچہِ وٲنٛسہِ منٛز بہٕ افسوٗس، کتھ دٔدی وُنہِ سٔبمُت گوس۔ ژھۄچہِ وٲنٛسہِ منٛز بہٕ افسوٗس، کتھ دٔدی وُنہِ سٔبمُت گوس۔ ییٚمہِ سۭتۍ بہار یی ہے، تیُتھ ہیوٗ گۄلاب رووُم۔ جگرس تہِ تاب رووُم، چشمن تہِ آب رووُم۔ یس سۭتۍ بہٕ وٲنٛسہِ روٗدُس، سُہ تہِ ما مےٚ سۭتۍ روٗدُم۔ یس سۭتۍ بہٕ وٲنٛسہِ روٗدُس، سُہ تہِ ما مےٚ سۭتۍ روٗدُم۔ بٕجرس بہٕ ووتمُت چھُس، کتھ منٛز شباب رووُم۔ پرٛٮ۪تھ کانٛہہ گۄناہ مےٚ زونُم، پرٛٮ۪تھ کانٛہہ ثواب رووُم۔ سجاد غم چھِ واراہ، چھُنہٕ کانٛہہ تہِ غم گُسارا۔ سجاد غم چھِ واراہ، چھُنہٕ کانٛہہ تہِ غم گُسارا۔ ونہٕ ہا ستم تہٕ ونہٕ کس، ابن الخطاب رووُم۔ جگرس تہِ تاب رووُم، چشمن تہِ آب رووُم۔ تمام قسمٕکۍ حمد و ثنا، تعریف و تمہید، بزرگی، برتری اللہ تعالیٰ ہس حق، یُس سون خالق، مالک، رزق رسا، مشکل کشا، یس بغٲر نہٕ کانٛہہ عبادتس لایق۔ درود و سلام ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ حمد و ثنا تہٕ درود و سلام پتہٕ حال حالٕے گُزریو ماہ رمضان المبارک اسہِ نِش۔ یتھ رمضان المبارکس اندر مسلمان چھِ آسان واریاہ زیادٕ وفادار۔ یتھ رمضان المبارکس اندر مسلمانن ہُنٛد تعلق چھُ آسان مضبوٗط پننِس معبوٗدِ برحقس سۭتۍ۔ اور یہِ تعلق باللہُک مفہوٗم چھُ کیٛاہ؟ امیُک مطلب گوٚو، اللہ تعالیٰ سٕنٛز بندگی چھِ مستحکم تہٕ مضبوٗط رٹٕنۍ۔ یعنی انسان گژھِ آسُن اللہ تعالیٰ سُنٛد مکمل پرہیزگار بندٕ۔ أمۍ سُنٛد لمحہ تہٕ لحظہ گژھِ آسُن عبادتن اندر۔ اور اللہ تعالیٰ سٕنٛز معرفت تہٕ پہچان، اسماء و صفاتن ہُنٛد علم یوٗتاہ زیادٕ آسہِ أکِس مسلمانس، تیوٗتاہ آسہِ تعلق باللہ تہِ مضبوٗط تہٕ مستحکم۔ اور یُس انسان رب العالمینس سۭتۍ پنُن تعلق چھُ جوڑان، یعنی بندگی ہُنٛد تعلق، یہِ چھُ بندس معراج، یعنی یہِ چھُ ملاقاتُک اکھ ذٔریعہٕ پننِس معبوٗدِ برحقس سۭتۍ۔ کیازِ حدیثس اندر تہِ چھُ آمُت، اللہ تعالیٰ چھُ پننِس بندس ساروی کھۄتہٕ نزدیٖک آسان سجدٕ کِس حالتس منٛز، یعنی عبادتس منٛز۔ انتہٲیی عٲجزی، محبت سان اللہ رب العالمین سٕنٛز عبادت کرٕنۍ تہٕ اللہ تعالیٰ سُنٛد قرب حٲصِل کرُن۔ لُکھ کیٛاہ ونن تہٕ کیٛاہ نہٕ ونن، لُکن ہٕنٛز پرواہ کرنہٕ بغٲر اللہ تعالیٰ سُنٛد توحیٖد باوُن، توحیٖد اپناوُن، یِہوٚے چھُ تعلق باللہ۔ یُس انسان نہٕ کُنہِ تہِ قۭمتس پٮ۪ٹھ کمپرومائز کرِ توحیٖدِ بٲری تعالیٰ ہس سۭتۍ۔ ادٕ لُکھ آسن تِمنٕے واہ واہ کران، یِم اللہ بچٲیِن دیٖنس آسن پننہِ دعوت رٔنگۍ نۄقصان واتناوان، یِم لُکن سُہ دیٖن آسن ونان، سۄ دعوت آسن ونان، یۄس نہٕ مکٕکۍ مُشرِک تہِ ٲسۍ پیش کران۔ ییٚلہِ مکہٕ کٮ۪ن مُشرِکن تہِ اوس کُنہِ ساتہٕ مُصیٖبت ولن نال، رب العالمیٖن سٲنۍ مُصیٖبت کر دوٗر، آمیٖن یا رب العالمیٖن۔ یِم تہِ ٲسۍ تمہِ ساتہٕ یِوان رب العالمیٖن سٕنٛدِ دربار۔ مےٚ پیوٚو ضِمنن یاد، ابو جہل سُنٛد اولاد، أمِس ناو اوس عکرمہ رضی اللہ تعالیٰ۔ تۄہہِ چھا پتہ یہِ کِتھ کٲٹھۍ بنیو صحابی؟ ییٚلہِ فتح مکہ گوٚو، ییٚلہِ رب العالمیٖنن اسلامس طاقت کوٚر عطا، امہِ پتہٕ آو فرمان کرنہٕ جٲری، لا تثریب علیکم الیوم انتم الطلقاء۔ ہے، آز ہیٚیِو نہٕ کٲنٛسے بدلہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ سٲری چھِو آزاد۔ فرمووُکھ، من دخل دار ابی سفیان فہو ضامن۔ یُس ابو سفیان سٕنٛدِس گرس منٛز ووت، تٔمِس آیہِ ضمانت دِنہٕ۔ یُس کعبس تھپھ کرِ، کعبہٕ چہِ غلاف، تٔمِس تہِ چھُ بخشان محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ عام معٲفی ہُنٛد اعلان۔ یِم درٛایہِ، دوٚپُکھ، ہے نہ، أسۍ مانو نہٕ۔ یہِ درٛاو، یِم گٔے نایہِ منٛز سوار۔ یِم چھِ سمندرس منٛز سوار تہٕ طوفان آو۔ یِم چھِ واریاہ مُشرِک۔ یُس ناو چلاون وول، ناوِ ہُنٛد انتظام یُس کران، یُس پکناوان، أمۍ دوٚپُکھ، ہے لوٗکو، اے ناوِ منٛز سوار گژھن والیو، از نہ بچایہِ کٕہٕنۍ۔ لٲیِو ناد در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ چھُنہ رۄبس آسان کٲنٛسہِ سیٖنہٕ مٕژراوُن؟ عکرمہ چھُ سونٛچان، دوٚپُن، یِہوٚے دعوتَے دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ سٕے مخالفت أسۍ کران، تٔمۍ سٕے کنہِ باران آو کرنہٕ، أسۍ کیازِ ژلان؟ عکرمہ چھُ ونان، اگر مےٚ رۄبن زندگی دِژ، بہٕ گژھٕ یورٕ گٔژھِتھ اعلان کرٕ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ أمۍ دوٚپ، ہے، یِہوٚے دعوتَے محمد عربی صلی اللہ علیہ وسلم چھِ دِوان، أسۍ ہے تٔمِس مخالفت چھِ کران۔ ییٚلہِ اللہ تعالیٰ چھُ سمندرس اندر نجات دِنہٕ وول، خۄشکی منٛز تہِ دی نا رۄبٕے نجات۔ ییٚلہِ رۄب سمندر کِس آبس منٛز سٲنۍ مشکلات کرِ دوٗر، خۄشکی منٛز کتہِ آسہِ بدل؟ تاپس منٛز کتہِ آسہِ بدل؟ رُدس منٛز کتہِ آسہِ بدل؟ تمام مشکلات چھُ دوٗر کرن وول ذاتِ پاکِ حضرت اللہ۔ یِہوٚے دعوت دِژ نا کائناتس محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اللہ رب العالمین گوٚو یِمن زندگی بخشان۔ یہِ آو دوان دوان اعلان کوٚرُن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ کنڈٮ۪ن منٛزٕے چھُنا گۄلاب پھلان۔ وٕچھِو، رۄب کیٛاہ گوٚس مہربان۔ مول چھُ ساروی کھۄتہٕ بوٚڑ دُشمن، امام اعظم، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلمس۔ نیٚچوٗ چھُ کران اعلان، بہٕ چھُسن مانان پنُن رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ انسان پنُن تعلق چھُ جوڑان پننِس معبودِ برحقس سۭتۍ، أمِس چھُنہٕ دُنیاہُک کُنہِ تہِ چیٖزُک محبت رۄب سٕنٛدِس محبتس نِش دوٗر تھاوان۔ ییٚلہِ أمِس حقیٖقی طور گژھِ اللہ تعالیٰ سُنٛد محبت حٲصِل، واللہ العظیم، أمِس چھُنہٕ نہ اولادن ہُنٛد محبت دوٗر رٹان، نہ چھُ أمِس مالُک محبت دوٗر۔ زیادٕ چھُنہ یِہُنٛدُے آسان، اولادن ہُنٛد تہٕ مالُک۔ اَمیُکُے تذکرٕ کوٚر رۄبِ کائناتن قرآنِ مجیدس اندر تہِ، المال والبنون زینت الحیات الدنیا۔ یہِ چھو دُنیہٕچ زینت۔ یہِ چھُ انما اموالکم و اولادکم فتنہ۔ یہِ مال، یہِ اولاد چھُ تُہنٛدِ خٲطرٕ آزمٲیش۔ ییٚلہِ ژےٚ اللہ تعالیٰ سۭتۍ چھُے تعلق مضبوٗط گژھان، ییٚلہِ ژٕ پنُن رشتہٕ چھُکھ جوڑان پننِس معبوٗدِ برحقس سۭتۍ، پتہٕ چھُے نہٕ ژےٚ دُنیاہُک محبت رۄب سٕنٛدِس محبتس پٮ۪ٹھ غٲلب گژھان، پتہٕ چھُ غٲلب آسان ژےٚ رب العالمین سُنٛد محبت۔ والذین آمنوا اشد حبا للہ۔ یِم اہلِ ایمان چھِ آسان، قرآنِ مجید دپان، یِم چھِ آسان سخت رب العالمین سٕنٛدِس محبتس منٛز۔ یِمن چھُ ساروی کھۄتہٕ زیادٕ محبت آسان رب العالمینس سۭتۍ۔ اور اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ پنُن محبوب ترین چیٖز کرُن قربان رب العالمین سٕنٛدِ رضا خٲطرٕ۔ ییٚمہِ ساتہٕ رۄب سٕنٛدِس دیٖنس ضروٗرت آسہِ، تمہِ ساتہٕ پنُن محبوب ترین چیٖز قربان کرُن فی سبیل اللہ۔ یہِ گژھِ زانُن، نہ، میون تعلق چھُ مضبوٗط پننِس معبوٗدِ، مےٚ سۭتۍ چھُ محبت کرُن رب العالمین۔ یِنہٕ آز چھِ نوگامٕچ مسجد تۄہہِ دامن پھٔہلٲیِتھ ونان، مسجد چھِ واریاہٕچ ضروٗرت، مسجد چھِ واریاہ زیادٕ ضروٗرت، سیٚکہِ ہٕنٛز ضروٗرت، سیرٮ۪ن ہٕنٛز ضروٗرت، پونٛسن ہٕنٛز ضروٗرت۔ آز چھُ تۄہہِ آزمٲیش۔ آز یِیِو، آز خرچٲیِو فی سبیل اللہ، یوٗتاہ تُہۍ وٕچھِو خرچٲیِو، تُہۍ زٲنۍزیو تیوٗتاہ چھُ اَسہِ سۭتۍ محبت کران ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ کیٛازِ بہٕ دِمہٕ ییٚمچی مثال، آز چھَنا تۄہہِ پننِسٕے علاقس منٛز ضروٗرت، پننہِ مسجدِ ضروٗرت، یہِ مسجد آباد کرن وٲلۍ، یِم تہِ انتظام، انصرام چھِ کرُن، یِمو وُنیُک تام کوٚر، یِم گُزرے، رۄبہ تِہنٛز قبر کر پُر نوٗر، رۄبہ تِہنٛز لحد کر پُر نوٗر۔ یِم وٕنکیٚنس سادن تگدو کرن، یِم دپن، نہ حظ، 1000 چھُم نہٕ طاقت، 100 حظ دِمہٕ، نہ حظ، 100 چھُم نہٕ طاقت، 50 حظ دِمہٕ۔ اللہ رب العالمینس چھِ أسۍ زارٕ پار کران، اے عرشہِ والہِ، یِمن کر پنُن غٲبی مدد عطا۔ رب العالمینہ کرُکھ یہِ خدمت پننہِ دربارٕ قبوٗل۔ رۄبہ، یِم چھِ چٲنۍ مسجد کران آباد، یِہِنٛدۍ خانہٕ کر آباد۔ آمین یا رب العالمین۔ اور یہِ تہِ چھِ اللہ تعالیٰ ہس سۭتۍ تعلق آسنٕچ اکھ دلیٖل، اکھ مضبوٗط تریٖن دلیٖل۔ اور ہر کانٛہہ نیکی کرُن چھِ اللہ تعالیٰ ہس سۭتۍ تعلق باللہٕچ اکھ مثال۔ اور گۄناہن سۭتۍ نفرت کرٕنۍ چھِ أکِس انسانس یہِ انڈیکیشن، یہِ علامت کہِ ژٕ چھُکھ گۄناہن سۭتۍ نفرت کران، معنی گوٚو چون رشتہٕ چھُ مضبوٗط چٲنِس معبوٗدِ۔ ژےٚ چھُے پزے رمضانُک مقصد حٲصِل گوٚمُت۔ رمضانس منٛز دِتِتھ ژےٚ فاقہٕ 30 دۄہن۔ ژےٚ کوٚرُتھ واریاہ چیٖز قۄربان۔ ژےٚ دوٚپُتھ، مےٚ یُس مقصد چھُ رۄبن بیان کوٚرمُت، لعلکم تتقون، یہِ مقصد گژھِ مےٚ حٲصِل گژھُن۔ اگر ژےٚ گۄناہن سۭتۍ نفرت روٗزٕے، اگر ژےٚ ثوابن کُن رغبت روٗزٕے، ژٕ زٲنۍ زِ چون تعلق چھُ مضبوٗط پننِس معبوٗدِ برحقس سۭتۍ۔ اور انسانس پزِ پننِس خالقِ حقیقیس سۭتۍ پنُن تعلق مضبوٗط کرُن۔ اور أکِس انسانس پزِ غیر اللہ سٕنٛدِ محبت نِش خٲلی کرُن پنُن دِل۔ أمِس گژھِ نہٕ غیر اللہ سُنٛد محبت زیادٕ آسُن۔ یہِ نہ حظ، یہِ گژھِ نہٕ یہِ ونُن۔ أمِس چھَنہٕ پتہٕ انسانس شیطان صفت انسانس پَیی۔ یہِ چھُ ونان، چرس چنہٕ وول، تموک چنہٕ وول چھُ مےٚ ونان، بب چھُ مےٚ ونان، اگر حظ بہٕ ٲسہٕ منٛز کیٛاہ ژٕنہِ لگاو دیوارس، دیوارس یی حدیث لیکھنہٕ، انا للہ و انا الیہ۔ کاش أمِس نادانس پتہ آسہِ ہے۔ سٲنۍ اسلاف چھِ تِم اسلاف، یِم درسِ حدیث دِوان دِوان ٲسۍ پننٮ۪ن جسمِ مبارکن تکلیف کران برداشت۔ سانٮ۪ن سلفن منٛز چھُ اکھ گُزریومُت، ییٚمِس امام صٲبس درس دِوان دِوان کُس تام موذی جانور گوٚو پلون أنٛدٕرۍ۔ یہِ چھُ ٹۄپناوان۔ ییٚلہِ زیادٕ تکلیف ووت، أمۍ کوٚر نہٕ پنُن درسِ حدیث بنٛد۔ یُتھُے أمۍ درسِ حدیث اختتام کوٚر، استاد پیوٚو پتھر۔ ییٚلہِ شاگردو ووٚنُس علاج و معالجہ کرنہٕ خٲطرٕ، اے استاد، اگر ژےٚ باسیووُے جسمِ مبارکس اسہِ ووت تکلیف، ژےٚ کیازِ رُکووُتھ نہٕ درسِ حدیث؟ دوٚپُن، مےٚ دوٚپ، نافرمٲنی ما گژھٮ۪م رسوٗلِ اکرمس سۭتۍ صلی اللہ علیہ۔ اہلِ حدیثن ہٕنٛز دعوت چھِ برملا۔ أسۍ چھِ یِہوٚے دیٖن ونان۔ أسۍ چھِنہٕ ونان ژٕنہِ سۭتی لبہِ حدیث لیکھنہٕ، نعوذ باللہ۔ یہِ کُس نادان، یہِ کُس کم عقل، یُس دپہِ ژٕنہِ سۭتی، ژٕنہِ لبہِ لگاونہٕ سۭتی حدیث لیکھنہٕ؟ یہِ زبان گژھِ ؤسۍ پیٚنۍ۔ یِم زبان نہٕ احترام آسن کران حدیث مبارکن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ انسان سُنٛد یہِ محبت گژھِ صرف رب العالمین سٕنٛز رضا خٲطرٕ، أمِس انسان سُنٛد پرٛٮ۪تھ کانٛہہ لمحہ تہٕ لحظہ چھُ بنان أمۍ سٕنٛدِ خٲطرٕ عمل، أمۍ سُنٛد وٕچھُن، أمۍ سُنٛد بوزُن، أمۍ سُنٛد پکُن، أمۍ سٕنٛز کٲم کرٕنۍ۔ معنی من جملہٕ ونو، أمۍ سٕنٛز زندگی ہٕنٛدۍ سٲری معاملات یُس یِم انجام چھُ دِوان، یہِ چھُ روزان صرف برائے رضائے حضرت اللہ جل شانہ جل ذکرہ۔ یتھ قرآن مجیدن ووٚن، "قل ان صلاتی و نسکی و محیای و مماتی للہ رب"، أمۍ سُنٛد چھُ یِہوٚے کردار پتہٕ روزان۔ یعنی یہِ چھُ دپان، میون نماز، قربٲنی، زِندٕ روزُن، مرُن، یہِ چھُ صرف رب العالمین سٕنٛدِ رضا خٲطرٕ۔ بیٚیہِ نہٕ۔ نہ، نہ، دُنیا خۄش کرنہٕ خٲطرٕ نہٕ کینٛہہ، مول موج خۄش کرنہٕ خٲطرٕ نہٕ کینٛہہ۔ یہِ چھُ واجباتن ہٕنٛز پابندی کران، یہِ چھُ حرام کامیو نِش بچاوان پنُن پان، اور یہِ چھُ امہِ سۭتۍ پنُن پان قریب کران کٔمِس؟ پننِس معبوٗدِ برحقس۔ حدیث قدسی چھُ آمُت صحیح البخاری کہِ حوالہٕ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث قدسی گوٚو یُس پانے ڈائریکٹ رب العالمین فرمائے۔ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، ان اللہ تعالی قال، بے شک چھُ رب العالمین فرماوان، من عادى لی ولیا فقد آذنته بالحرب۔ فرمووُکھ، ییٚمۍ کٲنٛسہِ میٲنِس ؤلیَس سۭتۍ تھٲو دُشمنی، تٔمِس سۭتۍ چھُ اعلانِ جنگ کران پروردگار۔ أسۍ چھِنہٕ اولیاء کرامن ہٕنٛدۍ دُشمن۔ رب کٔرِن تٔمِس آسمان سیٚکہِ دانن تہٕ پنہٕ ؤتھرن برابر لعنت نٲزِل، یُس ؤلین ہُنٛد دُشمن آسہِ۔ سُہ کُس ژھُنہِ پننِس ایٖمانس ڈونٛٹھ؟ اہلِ حدیث چھِ دپان، ؤلین سۭتۍ چھُنہٕ دُشمنی تھاوٕنۍ، یاران چھُ تھاوُن۔ یِہنٛدِس مِشنس چھِ آبیٲری کرٕنۍ۔ یِہُنٛد مِشن چھُنہٕ کٕنُن حلوس تہٕ پراٹس۔ نہ، نہ، مےٚ کٔرۍزیو معاف۔ یِہُنٛد مِشن چھُنہٕ کٕنُن، مٲلہٕ چھُ یِنہٕ وول۔ اوترٕ ٲسۍ دمٲلۍ وٲلۍ پھیران، ؤلِو سا أنِو خٲرات۔ یِہُنٛد مِشن چھُنہٕ ڈولس کٕنُن۔ ڈول وٲیِتھ کُس مِشن ٲسۍ باوان یِم بُزرگانِ دیٖن، یِم ولی کامل، یُس دیٖن یِم باوان ٲسۍ، تتھ دیٖنس کٔرِو آبیٲری۔ تۄہہِ تھووُن ناوٕ خٲطرٕ یِہُنٛد دیٖن، مگر یِہنٛدِس دیٖنس پٮ۪ٹھ یِم دُکان تُہۍ چلاوان چھِو، تِم دِمو نہٕ أسۍ چلاونہٕ، انشاءاللہ۔ ییٖتِس کالس زندگی چھِ، تیٖتِس کالس روزو تتھ مخالفت کران۔ یُس بُزرگانِ دیٖنن ہٕنٛدِس اتھ مِشنس سودا، یُس حلوس تہٕ پراٹس کٕنہِ، پتہٕ چھُ مول تہِ ونان کورِ، دپان چھُس، گژھ مٲلس، رٹھ، یہِ گوٚوُے رۄپیہِ 100، یہِ چھُ انان اورٕ حلوٕ پاو، پتہٕ دِوان مٲلِس۔ بقولِ مولانا مشتاق صٲب، اللہ تعالیٰ کٔرنس حفاظت، دپان اوس، ییٚلہِ یہِ کوٗر چھِ مٲلِس ترٛاوان حلوٕ پراٹ ٲسس منٛز، أمِس لٔشِس چھُ سورُے مٔشِتھ، أمِس چھُنہٕ پتہٕ یاد روزان کِہیٖنۍ۔ یِہنٛدِس اولیاء کرامن ہٕنٛدِس مِشنس سۭتۍ دِمو نہٕ أسۍ کٲنٛسہِ تہِ انسانس سودا کرنہٕ۔ یُس سودا کرِ، تٔمِس کرو مخالفت انشاءاللہ۔ البتہ یۄس یِہٕنٛز دعوت ٲس، سۄ واتناوو لُکن تام۔ یُس یِمو مِشن ترٛوو، نہ، شیخ نور الدین رحمت اللہ علیہ ووٚن، استان استان مو کر، یی کوٚر استان وٲلۍ تی کر۔ ژٕ مہٕ کر استان تہٕ استان، یہِ استان وٲلۍ کوٚر، کاش ژٕ تہِ کرِ ہے۔ کاش ژےٚ یاد آسہِ نی پنٕنۍ بُزرگانِ دیٖن، کاش ژےٚ یاد آسہِ نی پنٕنۍ اسلاف۔ ہمدان پٮ۪ٹھ چھِ یِوان کمہِ خٲطرٕ؟ تِمن اوسا کٔشیٖرِ ہُنٛد کانٛہہ چیٖز ضروٗرت؟ یِم ٲسۍ لُکن ونان، تُہۍ مٲنِہُن پنُن معبوٗدِ برحق ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ اور فرمان، من عادى لی ولیا فقد آذنته بالحرب۔ ییٚمۍ کٲنٛسہِ میٲنِس ؤلِیَس سۭتۍ تھٲو عداوت، سُہ چھُ اعلانِ جنگ کران پننِس معبوٗدِ۔ تلہٕ حض سُہ کُس ژھٕنہِ ایٖمانس ڈونٛٹھ یُس دپان بہٕ کرٕ رۄبس سۭتۍ جنگ؟ یُس انسان رۄبس سۭتۍ کرِ جنگ، سُہ زینیا؟ ہرگز زینہِ نہٕ سُہ کینٛہہ۔ سٲرٕے کائنات گژھِ تن جمع۔ فرمووُکھ، وما تقرب الی عبدی بشیء احب الی مما افترضت علیہ۔ فرمووُکھ، میون بندٕ یِمو یِمو عبادتو سۭتۍ میٲنۍ نزدیٖکی قرب چھُ حٲصِل کران، یِمن عبادتن منٛز چھنہٕ زیادٕ پسند کٕہٕنۍ عمل رۄبِ کائناتس، صرف سۄ یُس رۄبن فرض کوٚر۔ معنی گوٚو، یِمن عباداتن منٛز چھُ ساروی کھۄتہٕ زیادٕ پسندیدٕ عمل رۄبس، سۄ گٔے فرض۔ سۄ نماز ٲسۍتن، روزدٲری ٲسۍتن، زکوٰۃ ٲسۍتن، حج ٲسۍتن یا توحیٖد ٲسۍتن۔ مےٚ کٔرۍزیو معاف، أسۍ ییٚمہِ ساتہٕ تہِ عباداتن ہُنٛد تذکرٕ چھِ کران، أسۍ چھِ ونان نماز، روزٕ، زکوٰۃ، حج، مگر زانٛہہ ووٚن نہٕ اَسہِ توحیٖد کینٛہہ۔ گۄڈٕنِکِس درجس پٮ۪ٹھ چھُ توحیٖد، یہِ چھُ ساروی کھۄتہٕ بٔڑ عبادت۔ ییٚمِس نہٕ توحیٖد، تٔمِس نہٕ نٮ۪مازِ شوٗب۔ ییٚمِس نہٕ توحیٖد، تٔمِس نہٕ روزدٲری شوٗب۔ ییٚمِس نہٕ توحیٖد، تٔمِس نہٕ زکوٰۃ دِنس شوٗب۔ ییٚمِس نہٕ توحیٖد، تٔمِس نہٕ حج کرنس شوٗب کینٛہہ۔ حج کرن وٲلۍ یِم بُزرگ ماجہِ ہمشیر آسن، یِمن نیرُن چھُ یِہُس، رب العالمین بنٲیِن یِہُنٛد سفر سہل تہٕ آسان۔ رب بنٲینکھ حج مبروٗر۔ آمین یا رب العالمین۔ مگر اگر توحیٖد اوس نہٕ کینٛہہ، کعبس منٛز نماز پرٕنۍ فٲیدٕ دِیہِ نہٕ، مسجد نبویس منٛز نماز پرٕنۍ فٲیدٕ واتنایہِ نہٕ۔ نہ، نہ۔ کتہِ؟ میدان عرفات، مزدلفہ، منہُک میدان، جمرات کرُن، ذی الحجس اندر یِم عبادات نکھٕ والنہِ، یہِ دِیہِ نہٕ فٲیدٕ کینٛہہ، واللہ العظیم، اگر نہٕ توحیٖد اوس۔ ساروی کھۄتہٕ گۄڈٕ کٔرۍزیو رٲچھ پننِس عقیٖدس۔ نماز چھو تیٚلہِ شوٗب ییٚلہِ عقیٖدٕ چھُو صحیح۔ روزدٲری چھو تیٚلہِ شوٗب ییٚلہِ عقیٖدٕ آسہِ صحیح۔ زکوٰۃس چھِ تیٚلہِ شوٗب ییٚلہِ عقیٖدٕ صحیح۔ یِمو مُسلمانو زکوٰۃ دیُت پننِس مالس رمضان المبارکس منٛز، رب کٔرِن پننہِ دربارٕ قبوٗل۔ مگر یہِ گژھِ تیٚلہِ قبوٗل ییٚلہِ عقیٖدٕ صحیح، ییٚلہِ عقیٖدٕ صحیح آسہِ۔ فرمووُکھ، رب العالمینس چھنہٕ پسند یِمو منٛز تیٖژ کانٛہہ عمل ییٖژاہ فرض چھِ۔ یعنی پانٛژن وقتن گژھِ رٲچھ مُسلمان۔ یہِ چھُنہٕ رمضان سُے یوت، رمضان گوٚو اختتام، دیٖن تہِ مۄکلیوا؟ نہ، نہ، دیٖن چھُ باقی قیامتس تام۔ ان الدین عند اللہ الاسلام۔ اسلامس پٮ۪ٹھ چھِ عمل کرٕنۍ، دیٖنس پٮ۪ٹھ چھِ عمل کرٕنۍ۔ فرمووُکھ، وما یزال عبدی یتقرب الی بالنوافل حتی احبہ۔ فرمووُکھ، میون بندٕ چھُ ہمیشہِ فرض ادا کرنہٕ پتہٕ نوافلن ہُنٛد کران اہتمام۔ ییٚلہِ میون بندٕ نوافل چھُ پران، یعنی فرض نماز پٔرٕن، امہِ پتہٕ چھُ یہِ نوافل تہِ پران۔ اور رب فرماوان حدیث قدسیس اندر، فرمووُکھ، یہِ چھُ مےٚ تیوٗتاہ نزدیٖک گژھان، یہِ چھُ مےٚ نِش تیوٗتاہ نزدیٖک یِوان، تعلق چھُ أمِس ربس سۭتۍ تیوٗتاہ مضبوٗط گژھان، أمِس سۭتۍ چھِ محبت کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ أمِس رب کرِ محبت۔ أسۍ سٲری چھِ دعویٰ کران، اہل حدیث، حنفی، جمٲعت، سٲری یِم تہِ مکاتب فکر چھِ، أسۍ سٲری چھِ ونان، اسہِ چھُ محبت کٔمِس؟ ربس سۭتۍ۔ چھِنا ونان؟ اسہِ منٛز ونہِ نہٕ کٕہٕنۍ۔ مگر رب ونان، بہٕ چھُس تٔمِس بندس سۭتۍ محبت کران۔ میٲنِس وننس چھنہٕ شوٗب۔ ییٚلہِ رب ونہِ، بہٕ چھُس ییٚمِس بندس سۭتۍ محبت کران، تیٚلہِ چھُ اتھ کتھِ وزن۔ ییٚلہِ انسان فرض نمازو پتہٕ نوافلن ہُنٛد کران اہتمام، اور رب دپان، یہِ چھُ فرض تہِ نکھٕ والان، نوافل تہِ پران، یہِ چھُ مےٚ تیوٗت نزدیٖک گژھان۔ اور رب چھُ کران اعلان، بہٕ چھُس أمِس بندس سۭتۍ محبت کران۔ فرمووُکھ، فَإِذَا أَحْبَبْتُهُ كُنْتُ سَمْعَهُ الَّذِي يَسْمَعُ بِهِ۔ تیوٗتاہ چھُس محبت کران پروردگار، اور رب العالمین چھُ أمۍ سُنٛد کن بنان۔ اللہ اکبر۔ عقیدس کٔرۍزیو رٲچھ۔ اور رب چھُ أمۍ سُنٛد کن بنان۔ فرمووُکھ، الذي يسمع به، ییٚمہِ کنہٕ سۭتۍ یہِ بوزن وول چھُ بنان۔ معنی گوٚو، یہِ چھُنہٕ یِمو کنو پتہٕ رِکارڈ بوزان، یہِ چھُ رباب انان گرٕ، دپان، نہ حظ کُجا تار، نہ حظ کُجا تار، نہ حظ ژٕ بوز اکہِ دۄہ تار۔ مےٚ وَنیٛاو اوترٕ أکِس، مےٚ اوس سُہ یہِ راتَس، دوٚپُن، نہ حظ، ژٕ یہِ راتَس اَکہِ دۄہ اَسہِ نِش، ژٕ بوزناوَتھ بہٕ تار۔ مےٚ اوس کَرو صحیح کُنہِ دۄہ، بہٕ وٕچھِ ژٕ نیرکھا توحیٖد ہٮ۪تھ کِنہٕ بہٕ نیرٕ تار ہٮ۪تھ، اِنشاءاللہ۔ توحیٖدَس چھُ اللہ تعالیٰ پَنُن مدد کران، اِنشاءاللہ۔ توحیٖدَس کَرِ غٲلِب، اِنشاءاللہ، پروردگار۔ ضروٗر، کانٛہہ جاے چھَنہٕ کائناتَس منٛز یوٚت نہٕ توحیٖد واتہِ، اِنشاءاللہ۔ اور رب فرماوان، بہٕ چھُس أمِس تیوٗتاہ محبت کران، كنت سمعه الذي يسمع به، بہٕ چھُس أمۍ سُنٛد کن بنان، ییٚمہِ کنہٕ سۭتۍ یہِ بوزان۔ میانیو ماجو، ہمشیرو، معنی گوٚو، ییٚلہِ رب أمۍ سُنٛد کن چھُ بوزان، بنان۔ یہِ چھُنہٕ امہِ کنہٕ سۭتۍ پتہٕ ریکارڈ بوزان کینٛہہ، گٮ۪وُن بوزان کینٛہہ، قوالی بوزان کینٛہہ۔ یہِ چھُنہٕ غیبت بوزان، یہِ چھُنہٕ چُغل خوری بوزان۔ اور اتھ سۭتۍ سۭتۍ فرمووُکھ، "وبصره الذي يبصر به۔" اور رب فرمان، بہٕ چھُس أمۍ سٕنٛز أچھ بنان، یِمو أچھو یہِ وٕچھان چھُ۔ یہِ چھُنہٕ أچھو پتہٕ غلط وٕچھان، یہِ چھُنہٕ غلط کٲم وٕچھان، یہِ چھُنہٕ غلط چیٖز وٕچھان۔ یہِ چھُ وٕچھان تی، یہِ أمِس وٕچھنُک چھُ حُکُم کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ، "ویدہ التی یبطش بہا۔" اور رب فرمان، بہٕ چھُس أمۍ سُنٛد اَتھٕ بنان، ییٚمہِ اَتھٕ سۭتۍ یہِ رٹان چھُ۔ یہِ چھُنہٕ رِشوت رٹان کینٛہہ، یہِ چھُنہٕ سوٗد رٹان کینٛہہ، یہِ چھُنہٕ حرام کھٮ۪وان کینٛہہ۔ نہ، نہ، یہِ چھُ تی رٹان، یہِ حُکُم کوٚرُس ربِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "ورجلہ التی یمشی بہا۔" اور رب فرمان، بہٕ چھُس أمۍ سٕنٛدۍ کھۄر بنان، یِمو کھۄرو سۭتۍ یہِ اِنسان پکان چھُ۔ یہِ کُکُن پکان؟ یہِ چھُ پکان مساجدن کُن، مدارسن کُن۔ یہِ چھُنہٕ امہِ پتہٕ بازرن ہٕنٛز زیادٕ زیٖنت بنان۔ یہِ چھُنہٕ غلط کامٮ۪ن کُن پکان۔ فرمووُکھ، "وَإِن سَأَلَنِي لَأُعْطِيَنَّهُ۔" رب فرماوان، بہٕ چھُس تیوٗت محبت أمِس سۭتۍ کران، ییٚلہِ یہِ مےٚ کُنہِ چیٖزُک سوال چھُ کران، عطا چھُس کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ أمِس چھُ سوزان پروردگار۔ معنی گوٚو، یہِ چھُ منٛگان میانہِ دربار، بہٕ چھُس عطا کران۔ یہِ چھُ منٛگان میانہِ دربار، بہٕ چھُس عطا کران۔ اکھ کتھ تھٲیزیو یاد، پننِس عقیٖدس کٔرزیو رٲچھ۔ تَلہٕ حظ برونٛہہ پٔکِو یپٲرۍ تہِ کٔرِو صف برابر۔ عقیٖدس کٔرزیو رٲچھ۔ یہِ نا واریاہ مُسلمان چھِ ونان، دپان، نہ حظ، رب العالمین چھُنہٕ عرشس پٮ۪ٹھ۔ رب العالمین چھُ پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ نہ، اوترٕ تہِ اوس اکھ بدبخت ونان سوشل میڈیاہس پٮ۪ٹھ۔ أمِس اوس سامعیٖنن منٛزٕے اکھ شخص، دوٚپنس، "ہے مولوی صٲب، اپُز کیازِ چھُکھ ونان؟ قرآنِ مجیدن ووٚن، الرحمن علی العرش استوی۔ رب چھُ مستوی کتہِ؟ عرشس پٮ۪ٹھ۔ اما یہِ کیٛاہ گوٚو؟ رب دپان، ییٚلہِ مےٚ قریب چھُ بندٕ گژھان، بہٕ چھَس کنہٕ بنان، أچھ بنان، اتھٕ بنان، کھۄر بنان۔ امیُک معنی کیٛاہ حظ گوٚو؟ معنی گوٚو، أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ لمحہ، لحظہ چھُ تابع آسان ربِ کائناتس۔ أمۍ سٕنٛز أچھ تہِ تابع ربس، أمۍ سٕنٛز زبان تہِ تابع ربس، أمۍ سُنٛد پکُن تہِ تابع ربس۔ یہِ چھُ رب سٕنٛدِ حدوٗد نٮ۪بر پتہٕ نیران۔ أمِس چھُ رٲچھ کران ذاتِ پاکہِ حضرتِ اللہ۔ یہِ ونن وٲلۍ، یِم ونن، نہ حظ، رب کتہِ چھُ عرشس پٮ۪ٹھٕے یوت؟ رب چھُ پرٛٮ۪تھ کُنہِ چیٖزس منٛز، پرٛٮ۪تھ کُنہِ جایہِ۔ تِمن ؤنِو، تیٚلہِ ہیٚکِو نہٕ تُہۍ غٲرن ؤنِتھ کینٛہہ، تُہۍ کیازِ چھِو کنٮ۪ن عبادت کران؟ تِہنٛدِ وننہٕ مُطابق چھُنہ تیٚلہِ کنہِ منٛز تہِ رب؟ نعوذ باللہ۔ تیٚلہِ چھُ جانورن منٛز تہِ رب۔ یِم انسان جانورن کران عبادت، کنٮ۪ن کران عبادت، تِم کیٛاہ زٲنِتھ کران؟ تِم چھِنہ حظ دپان، یہِ چھُ اَسہِ معبوٗد؟ تِمن کتہِ ونو تیٚلہِ أسۍ، تُہۍ چھِو غلط کران؟ ہٮ۪کوا ؤنِتھ؟ سمجھنٕچ کٔرزیو کوٗشش۔ تِمن ہٮ۪کو نہٕ تیٚلہِ أسۍ غلط ؤنِتھ کینٛہہ۔ کیازِ اگر یِہنٛدِ وننہٕ مُطابق رب چھُ پرٛٮ۪تھ کُنہِ جایہِ، یہِ چھُ کنہِ کران عبادت، یہِ چھُ یہِ زٲنِتھ عبادت کران کہ یہ میرے سامنے میرا معبود ہے، یہِ چھُ میٲنۍ مشکل کشا، یہِ چھُ میون فریاد رس، تیٚلہِ ہیٚککھ نہٕ ژٕ غٲرس سوال کٔرِتھ کینٛہہ، ژٕ چھُکھ کفر کران۔ کتہِ کرٮ۪س سوال؟ یہِ ہیٚکہِ نہٕ پتہٕ کٲنٛسہِ انسانس یہِ سوال کٔرِتھ، ژٕ چھُکھ شرک کران۔ نہیں کر سکتا۔ یہِ کتہِ ہیٚکہِ کٔرِتھ أمِس سوال؟ یہِ ہیٚکہِ نہٕ أمِس یورٕ آرگیو کٔرِتھ کینٛہہ۔ اگر أمِس یہِ عقیدٕ آسہِ، سون عقیدٕ چھُ الرحمن علی العرش استوی۔ رب چھُ مستوی عرشس پٮ۪ٹھ۔ رب چھُ بنان بنٛدٕ سُنٛد کنہٕ، أچھ۔ رب چھُ بنان کھۄر، اتھٕ۔ مگر امیُک معنی کیٛاہ حظ گوٚو؟ علماء کرام، علماء محدث ہیٚچھناوان، یہِ چھُ أچھو تی وٕچھان، یہِ حُکُم چھُس کران رب۔ یہِ اتھو تی کران، یہِ حُکُم چھُس کران رب۔ یعنی یہِ چھُ رب سٕنٛدٮ۪ن حدوٗدن نٮ۪بر نیران۔ أمۍ سٕنٛدۍ اَتھٕ چھِ عبادت کران، أمۍ سٕنٛز أچھ چھِ عبادت کران، أمۍ سٕنٛدۍ کھۄر چھِ عبادت کران۔ یعنی أمۍ سٕنٛدۍ پرٛٮ۪تھ کانٛہہ اعضا چھُ جسمُک بنان عبادت گُزار۔ أمۍ سُنٛد لمحات تہٕ لحظات چھُ روزان عبادتس اندر۔ رۄب فرماوان، "وَإِن سَأَلَنِي لَأُعْطِيَنَّهُ۔" ییٚلہِ یہِ سوال چھُ کران میانہِ دربار، أمِس چھُ عطا کران پروردگار۔ "وَلَئِنِ اسْتَعَاذَنِي لَأُعِيذَنَّهُ وَمَا تَرَدَّدتُ عَنْ شَيْءٍ۔" اگر کٲنٛسہِ دُشمنس یا شیطانس نِش چھُ طلب منٛگان میانہِ دربار، یہِ چھُ ونان، "اے میانہِ رۄبہٕ، مےٚ تھٲیزِ شیطان سٕنٛدِ شرٕ نِش محفوٗظ۔" یہِ چھُ منٛگان میانہِ دربار، "اے عرشہِ والہِ، بہٕ چھُسے واریاہ زیادٕ پریشان، مےٚ تھٲیزِ دُشمنن ہٕنٛدِ شرٕ نِش محفوٗظ۔" رۄب فرماوان، بہٕ چھُس أمِس حفاظت کران۔ بہٕ چھُسن تھاوان دُشمن سٕنٛدِ شرٕ نِش محفوٗظ، شیطان سٕنٛدِ شرٕ نِش محفوٗظ۔ اور اللہ تعالیٰ ہس چھُنہٕ یہِ کرنس اندر تہِ کُنہِ قٕسمُک تردد گژھان کینٛہہ، مُشکل گژھان کینٛہہ۔ کۄس کٲم کرنس منٛز یوٗتاہ تردد رۄبس چھُ گژھان، مُشکل چھُ گژھان۔ انا فاعله ترددي عن نفس المؤمن يكره الموت وانا اكره مساءته ولا بد له منه۔ یوٗتاہ مُشکل رۄبس چھُ گژھان أکِس مومِنہٕ سُنٛد زُو قبض کرنہٕ وِزِ۔ یعنی رۄبس چھُ واریاہ ناپسند ییٚلہِ مومِنس چھُ روح قبض کرنہٕ، مگر یہِ چھُ قانوٗن، ییٚتہِ چھُنہٕ روزُن کٲنٛسے۔ رۄب دپان، تمہِ ساتہٕ چھُ مُشکل گژھان ییٚلہِ مومِنس زُو چھُ نٮ۪بر کڑنہٕ یِوان، ییٚلہِ مومِنہٕ سُنٛد روح چھُ قبض کرنہٕ یِوان۔ معنی گوٚو، یِم سٲری چیٖز چھِ اللہ تعالیٰ سۭتۍ نزدیٖک گژھنہٕ خٲطرٕ استعمال کرٕنۍ أکِس مُسلمانس۔ أمۍ سُنٛد تعلق باللہ گژھِ مضبوٗط۔ اتھ سۭتۍ سۭتۍ یہِ گژھِ کثرت سان دعا کرُن رب العالمین سٕنٛدِ دربار۔ یہِ گژھِ دعا منٛگُن ہر حالس اندر، ہر وقتس اندر رب العالمین سٕنٛدِ دربار دعا کرُن۔ آدابِ دعا، شروٗطن ہُنٛد خیال تھاوُن۔ یعنی ییٚمہِ ساتہٕ تہِ مُسلمان دعا آسہِ منٛگان، أسۍ ترٛٲے نہٕ کُنہِ جایہِ بے یار و مددگار رسول اکرمن صلی اللہ علیہ وسلم۔ فرمووُکھ، تۄہہِ چھا پتہ رۄب کِتھ کٲٹھۍ کرِ تُہُنٛد دعا قبوٗل؟ کِتھ کٲٹھۍ حض؟ أسۍ تہِ چھِ منٛگان دعا، مگر اَسہِ چھَنہٕ دعا منٛگنٕچ صحیح طریٖقہٕ پتہ۔ کِتھ کٲٹھۍ منٛگو دعا؟ فرموو، گۄڈٕ ٲسۍزیو رۄب سُنٛد حمد و ثنا کران بیان، رۄب سٕنٛدۍ تعریٖف کران بیان۔ امہِ پتہٕ ٲسۍزیو درود پران رسول اکرم صلی اللہ علیہ وسلمس۔ درود ٲسۍزیو سوزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍزیو پنٕنۍ مسٲیل کران پیش رۄب سٕنٛدِ دربار۔ یُس مسلہٕ آسہِ، یُس دعا آسہِ، اور اللہ تعالیٰ چھُ امہِ سۭتۍ دعا قبوٗل، دعا چھُ قبوٗل کران رب العالمین۔ اور اسہِ تہِ آو حُکم سورہ مؤمن کہِ حوالہٕ، سورہ نمبر 40، آیت نمبر 60 اندر رۄب کران بیان، وقال ربكم ادعوني استجب لكم۔ اور رۄب فرماوان، تُہُنٛد رۄبن چھُ فرمان کوٚرمُت جٲری۔ اور رۄب چھُ فرماوان، ادعوني، منٛگِو میانہِ دربار، استجب لكم، اجابت کروٕ تُہنٛدِس منٛگنس پروردگار۔ اگر بے اولاد چھِو، منٛگِو میانہِ دربار، اولادِ صالح سوزِو پروردگار۔ رۄبا سوز بے اولادن اولاد، اولادِ صالح کرُکھ عطا، اولادِ نرینہ کرُکھ عطا۔ رۄبا یِمن کورٮ۪ن ہُنٛد طمع کورِ سوزُکھ، رۄبا یِمن نیٚچوٮ۪ن ہُنٛد طمع نیٚچوۍ سوزُکھ، رۄبا یِمن نہٕ کِہیٖنۍ دۄشوے نعمژٕ کرُکھ عطا۔ رب العالمین یِمن سوٗزمٕتۍ چھِ تِمن ہاو قرآنُک بہار، سُنتُک بہار۔ آمین یا رب العالمین۔ یہِ چھُ سورہ مؤمن آیت نمبر 60۔ اگر تُہۍ امہِ برونٛہٕچ آیت پٔرِو، پرُن گژھِ قرآنِ مجید۔ اور رۄب فرماوان اتھ آیتس اندر، ان الساعة لآتية لا ريب فيها۔ بے شک چھِ قیامت یِنہٕ واجِنۍ یا رسول اللہ صلی اللہ علیہ وسلم، ولكن اکثر الناس لا يؤمنون۔ ہاں، یہِ چھِ الگ کتھ کہِ اکثر لُکھ چھِنہٕ ایمان انن وٲلۍ، اکثر لُکھ چھِنہٕ زانن وٲلۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ معنی کیٛاہ حض گوٚو؟ علماء مفسر احسن البیان کہِ حوالہٕ حافظ صلاح الدین یوسف رحمۃ اللہ علیہ سمجھاوان۔ معنی گوٚو، اللہ تعالیٰ چھُ قیامتُک تذکر کران اتھ آیہ مبارکس اندر۔ قیامت چھِ یِنہٕ واجِنۍ، بے شک چھِ قیامت یِنہٕ واجِنۍ، یعنی اتھ منٛز چھُنہٕ شک، قیامت یی ضروٗر۔ اگر نہٕ رب العالمین ونہِ ہے تہِ، "ان الساعة لآتية لا ريب فيها"، اتھ منٛز چھُنہٕ کٕہٕنۍ شک کہِ بے شک چھِ قیامت یِنہٕ واجِنۍ۔ اگر رب شکہٕ بغٲر ونہِ ہے، اسہِ اوس نا مانُن؟ اسہِ اوس مانُن۔ اگر نہٕ لفظِ ان چھُ تاکید، یعنی بتحقیق بے شک چھِ یِنہٕ واجِنۍ قیامت۔ اگر رب امہِ بغٲر تہِ ونہِ ہے، أسۍ مانہو تیٚلہِ تہِ۔ مگر رب فرمان، "ولكن أكثر الناس لا يؤمنون"، اکثر لُکھ چھِ تِم یِم نہٕ اتھ پٮ۪ٹھ ایٖمانٕے چھِ تھاوان۔ ییٚتہِ چھِ کٲشُر ونان، دپان، "نہ حض، تورٕ کُس آو دٔزِتھ؟ تورٕ کُس آو؟ نہ حض، تورٕ کُس آو وٕچھِتھ؟" ییٚلہِ اگر کانٛہہ تۄہہِ یہِ ونان آسہِ، "تورٕ کُس آو وٕچھِتھ؟" تٔمِس ٲسۍزیو دپان، "تورٕ آو وٕچھِتھ کائناتُک عظیٖم پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔" معراج کِس موقعس پٮ۪ٹھ آیہِ نا جنتٕکۍ مناظر ہاونہٕ، جہنمٕکۍ مناظر ہاونہٕ، تِم کٔرۍ بیان پننِس اُمتس رسول اکرمن صلی اللہ علیہ وسلمن۔ کاش یہِ قرآن پرن وول آسہِ، سیرت پرن وول آسہِ، تیٚلہِ یہِ نادان یہِ سوال کرِ ہے نا، تٔمِس گژھِ دپُن، کائناتُک پٔزۍ زیور آو وٕچھِتھ تورٕ۔ تتہِ کُس عذاب چھُ؟ یہِ کوٚر کائناتٕکۍ پٔزۍ زیور پیغمبر صلی اللہ علیہ وسلمن بیان۔ اور اللہ تعالیٰ چھُ اتھ اندر وقوع قیامتُک تذکر کران۔ یعنی اتھ منٛز چھِ یہِ رہنمٲیی دِنہٕ یِوان، یُس انسان یہِ سعادت اختیار کرِ، سُہ ہسا گژھِ کامیاب تہٕ کامران۔ معنی کیٛاہ گوٚو؟ "وقال ربكم ادعوني أستجب لكم"، یعنی یُس میانہِ دربار منگہِ، بہٕ کرس اجابت۔ یعنی دعا منگِن قیامت یِنہٕ برونٛہٕے۔ ربس منگِن، "ربا، مےٚ چھُ غلط گوٚمُت، بہٕ چھُس چانہِ دربار توبہٕ کران۔" ربس منگِن، "ربا، مسائل چھِ واریاہ، مصائب چھِ واریاہ، ربا، سٲنۍ مسائل تہِ کر حل، سٲنۍ مصائب تہِ کر حل۔" آمین یا رب العالمین۔ کیازِ مسند احمدس اندر آو حدیث مبارک، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، "الدعاء هو العبادة"۔ فرمووُکھ، دُعہٕے چھِ عبادت، دُعہٕے چھُ عبادت۔ یا فرمووُکھ، "الدعاء مخ العبادة"، یعنی دعا چھُ عبادتُک مغز۔ دعا چھُ عبادتُک مغز دیُتمُت قرار رسول اکرمن صلی اللہ علیہ وسلم۔ فرمووُکھ، "ان الذين يستكبرون عن عبادته"، بے شک یِمو لُکو تکبر کوٚر میانہِ عبادت نِش، یعنی دعا منگنہٕ نِش۔ یِمو دوٚپ، "نہ حض، اسہِ کیٛاہ ضروٗرت چھُ ربس منگٕنۍ؟ استان وول چھُنا؟ نہ حض، قٲدِر بب چھُنا؟ نہ حض، فلٲنۍ تہٕ فستٲنۍ چھُنا؟" رب فرمان، "ان الذين يستكبرون عن عبادته سيدخلون جهنم داخرين"۔ یِم یِن عنقریب ذلیل کٔرِتھ جہنمس اندر تراونہٕ۔ یِم انسان تکبر کرن، یِم نہٕ منگن وٲلۍ بنن، کتہِ حض؟ رب سٕنٛدِ دربار۔ اگر منگُن، منگُن کس، شوٗبہِ کس، فریاد رس ناو، کٔمِس پیغمبرو مونٛگ تی ژےٚ تس تھاو۔ مولوی انور رحمت اللہ دپان، کٔمِس شوٗبہِ منگُن؟ رب العالمینس بغٲر نہٕ کانٛہہ ذات، ربس بغٲر نہٕ کٕہٕنۍ۔ اگر منگُن آسہِ، سُہ منگزیو رب سٕنٛدِ دربار۔ پیغمبرو کتہِ مونٛگ؟ ولی کاملینو کتہِ مونٛگ؟ زکریا علیہ الصلوۃ والسلامس چھُ 90 وُہٕرۍ میلان اولاد۔ کتہِ حض؟ استان وٲلِس نِش حض؟ نہ حض، یہِ اوس پیغمبر، أمۍ مونٛگ رب سٕنٛدِ دربار۔ ابراہیم علیہ الصلوۃ والسلام چھُ 80 ؤرین منگان، "رب هب لي من الصالحين"، ربا مےٚ سوز نیک اولاد۔ 80 وُہٕرۍ چھُس رب سوزان۔ پیغمبر منگان کتہِ؟ رب سٕنٛدِ دربار۔ منگان رب سٕنٛدِ دربار۔ ایوب علیہ الصلوۃ والسلام، "وأيوب إذ نادى ربه"، ییٚلہِ ایوب علیہ الصلوۃ والسلامن ناد لوے، کٔمِس حض؟ پننِس پیرس حض؟ نہ نہ، پننِس ربس لویُن ناد۔ کیٛاہ ووٚننس؟ "أني مسني الضر وأنت أرحم الراحمين"۔ رۄبا، بہٕ چھُس بیمار، مےٚ چھِ مُشکِلات، مگر ژٕ چھُکھ ارحم الراحمین پروردگار۔ پٔرِو سیرت، دیٖن ہیٚچھِو، دیٖن ہیٚچھنٲیہُکھ پنُن اولاد۔ وقال ربكم ادعوني أستجب لكم إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين۔ یِم تکبر کرن وٲلۍ بنن، معنی گوٚو، اللہ تعالیٰ ہن کوٚر تعبیٖر۔ بہٕ چھُس کینٛہہ نۄقطہٕ کران بیان تاکہِ تۄہہِ روزن یِم یاد، تۄہہِ میلہِ فٲیدٕ۔ اور ربن ووٚن، إن الذين يستكبرون عن عبادتي، یِمو لُکو تکبر کوٚر میانہِ عبادت نِش، یعنی تکبر کرُن چھُ بدتریٖن گۄناہ۔ یہِ چھُ ناپسند ربِ کائناتس۔ تکبر شوٗبہِ ربس، ربس بغٲر نہٕ کٲنٛسہِ نہٕ۔ نہ، نہ۔ ییٚتہِ نہٕ پلون ہُنٛد تکبر آسہِ، ییٚتہِ نہٕ دولتُک تکبر آسہِ، اولادن ہُنٛد تکبر آسہِ، زمیٖنُک تکبر آسہِ، یہِ چھُ شوٗبان صرف ربِ کائناتس۔ إن الذين يستكبرون عن عبادتي، یعنی اللہ تعالیٰ ہن ووٚن، یُس نہٕ میانہِ دربار منگہِ، یہِ چھُ نۄقطہٕ، یہِ ہیٚچھزیو، یُس نہٕ میانہِ دربار منگہِ، سُہ چھُ تکبر کرن وول۔ اور رب چھُ ونان، إن الذين يستكبرون عن عبادتي، یُس نہٕ میانہِ دربار منگہِ، سُہ چھُ تکبر کران۔ یُس تکبر کرِ، ذلیل، رسوا گژھِ، امہِ پتہٕ یی جہنمس منٛز ترٛاونہٕ۔ رب کٔرِن اسہِ سارنٕے ہدایت اور رب دِیِن وننس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.